نتہٕ کرٕ ہا نہٕ قۄربان کینٛہہ، مگر ہمساے دپان، وۄنۍ چھُ بوٚڑ خۄجہِ، قۄربان چھُس نہٕ۔ نتہٕ ٲس نہٕ یِہُس سختھا وقتھا کینٛہہ۔ ضائع ہو رہا ہے، ضائع ہو رہا ہے۔ کیازِ ہر اعمال خٲطرٕ انما الاعمال بالنیات۔ قۄربان کرنہٕ سۭتۍ، مگر پننہِ دستہِ سۭتۍ، پننہِ اتھٕ سۭتۍ۔ قۄربان ذبح بہتر پننہِ اتھٕ سۭتۍ ذبح کرُن۔ میٲنۍ موج تہِ ہیٚکہِ کٔرِتھ ذبح، کوٗر تہِ ہیٚکہِ کٔرِتھ ذبح، گرٕچ نۄش تہِ کٔرتن ذبح۔ اگر حقیقی طور اسہِ قۄربان کوٚرمُت آسہِ، تیٚلہِ آسون نہٕ أسۍ قۄربان وٕچھِتھ۔ اگر محرمٕے یٲتۍ تتہِ آسن، تیٚلہِ آسون نہٕ أسۍ خاتوٗن اندر تھاوان۔ نہ حض، اسہِ چھے نۄش کھۄژان، کوٗر کھۄژان ذبحس۔ یہ مسلمان ہے، 1400 صدی کا مسلمان، 1450 سال گزر گئے۔ ابو موسیٰ اشعری کی بیٹی خود قربانی کا ذبح کیا کرتی تھی، لیکن آج کے موحد کی بیٹی ڈرتی ہے، آج کے موحد کا بچہ ڈرتا ہے۔ آز چھُ اہل حدیث سٕنٛز کوٗر دپان، ہتہٕ حض، بہٕ کتہِ بہرے قۄربان کرنس، بہٕ چھسے نہٕ ذبح بہران کرنس۔ مگر ییٚلہِ، اے مسلمان، کُنہِ ساتہٕ چھِ ہن پتہٕ جگرٕ دٔرناوان کوٗر، تُلیلُک چھُ آسان وازٕ، تُلیلُک وازٕ، اکہِ ضلعُک وازٕ، بیٚکِس ضلعس اندر ذبح کرنہِ آمُت مبارک۔ دل چھُ مےٚ یژھان بہٕ ژھٕنہٕ ؤنِتھ سورُے، مگر کر کیٛاہ؟ ابن باز چھُ فتوا دِوان، عبداللہ ابن باز، رحمت سوزنس رب العالمین۔ دوٚپنکھ، نکاح چھُ بٲطل سپدان دۄیو چیٖزو سۭتۍ۔ یا تہٕ سپدِ نکاح بٲطل اگر کوٗر کرِ ؤلِیس بغٲر نکاح۔ دوٚیِم چھُ نکاح بٲطل سپدان ییٚلہِ وکیٖل آسہِ بے نمٲزۍ وکالت کران۔ یہ نکاح باطل ہو جاتا ہے۔ ابن باز کا فتویٰ ہے، پڑھو، نہیں ملے گا تو میں دکھا دوں گا۔ بے نمٲزِ سۭتۍ قۄربان ذبح کرن والہِ پٮ۪ٹھ چھِ حض بیٛاکھ نارٕ ترٛٹھا پننہِ عقلہِ ژھٕنان۔ امہِ پتہٕ چھِ ہن پنٕنۍ کوٗر انان، وۄپر مردس سۭتۍ چھِ ہن شراکہِ تھپھ کرناوان۔ اسہِ نٕے وُنہِ چھُنہٕ، اسہِ تہِ وٲتۍ وۄنۍ 60، 60، 70 ؤری اَڑٮ۪ن، 30 ؤری اَڑٮ۪ن، 35 ؤری اَڑٮ۪ن۔ یُس یوٗتاہ عمرِ چھُ، تس ووت تیوٗتاہ کال۔ دۄن دۄن رٮ۪تن کھٮ۪وان قۄربان ماز، پٮ۪ٹھ ترٛاوان ڈاکُر، کالچن چٮ۪وان کۄنٛگ قہوٕ، امہِ سۭتۍ چھُ شرٛپان۔ نتہٕ گٔے ڈِو بوتل، نتہٕ گوٚو یہوٗدٮ۪ن، نتہٕ گوٚو پیپسی چلاوُن پٮ۪ٹھ، کوکا کولا، پیپسی لگاو۔ ہورٕ گوٚو ونُن یہوٗد مُردہ باد، یورٕ گوٚو یہوٗدٮ۪ن ہُنٛد پروڈکٹ قۄربان مازس پٮ۪ٹھ والٕنۍ کالچن گرٛۄکھ جورا، ڈاکر جورا دِتِن، بیٚیہِ چھُ مُسلمان۔ قۄربٲنی پننہِ اتھٕ کرنہٕ سۭتۍ چھُ مُسلمانو دِلٕچ گھبراہٹ دوٗر گژھان۔ قۄربٲنی کرنہٕ سۭتۍ چھُ کمزور دِلن تقویت دِوان رۄبِ کاینات۔ بعض صحابیات آسہٕ آلو ٲسِکھ مٲلۍ کران، ابو موسیٰ اشعری اوس کورٮ۪ن آلو کران۔ ییٚتٮ۪ن چھِم پنٕنۍ یِم عالم، یِم کرن مےٚ تصحیح۔ ابو موسیٰ اشعری اوس پننٮ۪ن کورٮ۪ن آلو کران، ول سا گوٚبرا، کر سا ییٚمِس قۄربانس پننہِ اتھٕ پانے ذبح۔ کٲشِر حدیث، کٲشِر حدیث حض۔ مولوی صٲب، اسہِ ون تہٕ حض، اگر شستُروٗ شراکہِ دند تہِ آسہِ شستُروٗ، پن تہِ آسہِ شستُروٗ، امہِ سۭتۍ ہٮ۪کوا ذبح کٔرِتھ؟ تیز کنہِ سۭتۍ کوٚرُتھ عہدِ نبویس منٛز اکہِ خاتوٗنہِ ریوڑ رچھان رچھان، ژھاوُل گوٚو زنٛگ پھُٹِتھ۔ أمۍ میانہِ اُمت چہِ کورِ کوٚر تیز دار کھرٛشہِ کنہِ سۭتۍ أمِس ژھاوٕلۍ پوٗتِس ذبح۔ بس تہٕ وٲجنس ماز بٲگرووُن، کھیوٚو ساروٕے۔ پیغمبر کریم صلی اللہ علیہ وسلمن وٲژ خبر، فرمووُکھ، اگر کینٛہہ موجود چھُ، یہِ کرِ تناول محمد رسول اللہ۔ کٲشُر دپان، نہ حض، یہِ چھُے نا حدیث، بہٕ کتہِ مانَے؟ ضروٗر گژھِ شستُرس ۂٹ آسٕنۍ سۭتۍ، شستُرس گژھِ ۂٹ آسٕنۍ سۭتۍ۔ قۄربٲنی کرنہٕ سۭتۍ چھُ غریٖبن تہٕ مسکیٖنن خصوٗصی طور غذٲیی اجناسن ہُنٛد امداد سپدان۔ قۄربان کرنہٕ سۭتۍ چھُ عام مُسلمانن روزی ہُنٛد غذہُک وسعت تہٕ کُشادگی پٲدٕ سپدان۔ قۄربٲنی کرنہٕ سۭتۍ چھُ اکھ أکِس سۭتۍ کھُلے طور پر ہدین تہٕ تحفن دِلن اندر کدورت دوٗر گژھان۔ ییٚتہِ اگر معموٗلی اختلاف آسہِ نا، گوس نا یہِ صاحب ییٚمِس صاحبس قۄربان پھوٚل ہٮ۪تھ، کھوورِ اَتھٕ سۭتۍ چھُس دارِ کِنۍ دِوان نٮ۪بر دٲرِتھ، ہے نیر حظ، جاؤ، مجھے اختلاف ہے آپ کے ساتھ۔ مےٚ چھے لڑٲے ژےٚ سۭتۍ۔ بیٚیہِ چھِ أسۍ قۄربانس پران، ربا انی وجہت وجہی۔ تمہارا تکبر تو زباں نہیں ہو رہا ہے۔ چٲنۍ سۄ کمزور خودی چھنہٕ زبہٕے گٔمٕژ۔ ژےٚ چھی نہٕ سُہ حسد بغضٕے دوٗر گوٚمُت۔ اما مےٚ وَن قۄربٲنی کیسی؟ یہ گوشت فریزر فریج میں جمع کرنے سے کیا ہوگا؟ قۄربان کرنہٕ سۭتۍ چھِ دِلن ہٕنٛز کدوٗرت دوٗر سپدان، باہمی قربت، باہمی قرابت، محبتس منٛز اضافہٕ سپدان۔ رشتن چھِ پانہٕ ؤنۍ تعلقات مضبوٗط سپدان، ہمسایہِ گری ہُنٛد ماحول چھُ خوشگوار سپدان۔ قۄربٲنی کرنہٕ سۭتۍ چھُ اجتمٲعی کفالت تہِ سپدان۔ یِتھ پٲٹھۍ موجوٗدٕ حکمران حاجن ہٕنٛدۍ قۄربان چھِ باضٲبطہٕ 10-12 مُلکن تام امداد کے طور پر واتناوان۔ قۄربٲنی کرنہٕ سۭتۍ چھےٚ حقیٖقت واضح سپدان۔ حقیٖقت چھےٚ واضح سپدان قۄربان کرنہٕ سۭتۍ۔ کیٛاہ کیٛاہ حقیٖقت؟ لن ینال اللہ لحومها۔ قۄربان کرن والہِ خۄدایس نِش نہ چھُ واتان چانہِ قۄربٲنی ہُنٛد، چانہِ قۄربان سپدن کِس جانور سُنٛد ماز۔ لحومها ولا دماؤها، نہ چھُ رتھ واتان، ولکن ینالہ التقوی منکم، یعنی واتان چھُ اللہ تعالیٰ ہس نِش چون تقوی۔ یٲری ہا کٔرٕے پروردگارن۔ حضرت ابراہیم ہسا پیوٚو نیٚچوٗ کڑُن۔ ژےٚ ہا ووٚنُے عرشہِ وٲلۍ گژھ کڑ کٹہٕ پوٗت دُدُنٛد۔ تتھ تہِ چھُکھ ژٕ آمہٕ دوٚن ژھانڈان۔ ژےٚ ہا ووٚنُے عرشہِ وٲلۍ گژھ کڑ بکرٕے نر تہٕ مادٕ، گژھ کڑُن گاو یا داند۔ مگر یُتھ نہٕ لاگر آسی، یُتھ نہٕ عمرِ دراز آسی، یُتھ نہٕ تیٖژاہ بُزرگ آسی، عظیمین سمینین اقرنین املحین موجوعین فذبح احدہما عن امتی۔ عظیمین گٔے زٕ، عظیمون گٔے ترٛےٚ، عظیمون گوٚو اکھ۔ عظیمین زٕ جانور، سمینین فربے، اقرنین املحین کھسی جانور، کھسی جانور۔ آز دپان جوان، ییٚمۍ صاحبن رضی اللہ تعالیٰ عنہ ترٲوی کٔر جماعت قٲیِم، مےٚ وَن تہٕ حظ پانہٕ پٔرنا۔ مےٚ وَن خلیفہ اولن کوٚرا پانہٕ قۄربان۔ انا للہ و انا الیہ راجعون۔ زٕ ژٔنٛدٕر ٲسۍ کھسان، ام المومنین عائشہ سے پوچھو، پرٛژھ پننہِ ماجہِ رضی اللہ تعالیٰ عنہاس، دوٚپُن، زٕ ژٔنٛدٕر ٲسۍ کھسان، چوٗلہٕ اوس نہٕ دزان، در وقتِ عہدِ نبویس منٛز، حجرے مبارکس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ چوٗلے نہ حظ اوس نہٕ دزان۔ ہتہٕ حظ خندقہٕ کِس موقعس پٮ۪ٹھ صحابو دوٚپ، أسۍ نہ حظ ہٮ۪کو یہِ کٔنۍ، اَسہِ حظ چھے شِکمن کنہِ گٔنٛڈِتھ۔ یی دۄہ گٔے فاقے۔ عظمت وٲلۍ نبیَن تُل جامے مبارک، شِکمہِ مُقدسس تھوٚد۔ اَمہِ پتہٕ ہووُکھ صحابن، تۄہہِ چھو اکھ اکھ کٔنۍ کائنات کِس سردارس، زٕ کنہِ گٔنٛڈِتھ شِکمہِ مُبارکس۔ میانیو صحابو، تۄہہِ گوٚو 4 دۄہ، مےٚ گٔے 8 دۄہ فاقے۔ صحابہٕ پرٛاران وتہِ پٮ۪ٹھ بِہِتھ، مگر بیٚچھان ٲسۍ نہٕ، نعوذ باللہ۔ خۄددارن ہٕنٛز جماعت، جنتین ہٕنٛز جماعت، موحدن ہٕنٛز جماعت۔ سابقون الاولون من المہاجرین والانصار۔ اما یورٕ ما یی کانٛہہ، سُہ ما دپہِ، وَلہٕ حظ میٛانہِ یارٕ، میٛانہِ گرٕ چےٚ کینٛژھا ژۄچہِ کھنٛڈا۔ بعض ساتہٕ ٲسۍ نہٕ اکھ أکِس بہران رازٕے وننس، سمان سمان ٲسۍ زٕ ژور صحابہٕ۔ کُنہِ ساتہٕ ٲسۍ ریاض الجنہ اندر، لُکن ٲس بے خبری منٛز لتھ پٮ۪وان تِہنٛدٮ۪ن عنقہِ مُبارکن۔ یہِ اوس آسان فاقہٕ کشی سۭتۍ، بے ہوشی ہٕنٛدۍ حالات، مرگی پیشنٹ ٲسۍ نہٕ صحابت الکبار۔ صحابہ ہو اکھ اکھ کٔنۍ، محمد رسول اللہ ہاے زٕ کَنہِ صلی اللہ علیہ وسلم۔ فرمووُکھ، مےٚ گٔے ییٖتیٛاہ دۄہ فاقہٕ۔ سیدہ عائشہ طاہرہ ام المومنین رضی اللہ تعالیٰ عنہا کرن بیان، زٕ ژٔنٛدٕر ٲسۍ کھسان، سٲیِل آو سوال کرنہِ، اسہِ ؤنۍ تو تیٚلہِ کیٛاہ ٲسوٕ کھٮ۪وان؟ فرمووُکھ، آبِ زمزم تہٕ کھٔزٕر جورا۔ میٲنۍ موج شۄنٛگان آبِ زمزم تہٕ کھٔزٕر کھٮ۪تھ۔ میٲنۍ موج ٲس رضی اللہ تعالیٰ عنہا، انشاءاللہ میری ماں ہے سیدہ عائشہ، آپ کی ماں ہے سیدہ عائشہ۔ امت کٮ۪ن مومنن ہٕنٛز موج، امت کٮ۪ن بختہٕ بڑٮ۪ن ہٕنٛز موج۔ ماں منافق کی نہیں ہو سکتی۔ یُس منافق آسہِ، تسٕنٛز موج چھنہٕ عائشہ۔ یُس بے ضمیر آسہِ، تسٕنٛز موج چھنہٕ عائشہ۔ یُس بے غیرت آسہِ، تسٕنٛز موج چھنہٕ عائشہ۔ دوٚپُن، آب تہٕ کھٔزٕر جورا۔ چوٗلہٕ اوس نہٕ دۄن دۄن رٮ۪تن دزان، مگر کیٛاہ کانٛہہ کریا ثٲبت مدنی دور کٮ۪ن 10 ؤرین منٛز کیٛاہ چھےٚ زانٛہہ ترٛٲومٕژ قۄربٲنی کرٕنۍ حضرت رسول کریٖمن صلی اللہ علیہ وسلم؟ اکہِ کھۄتہٕ زیادٕ قۄربٲنی عیٖز ہٕنٛدِس موقعس پٮ۪ٹھ، گۄڈٕنِکہِ دۄہ، دوٚیمہِ دۄہ، ترٛیٚیمہِ دۄہ، ژوٗرمہِ دۄہ، غروٗبِ آفتابس تام، دن ہو یا رات، کوئی قباحت نہیں۔ لیکن شرط یہ ہے، کُنہِ قٕسمٕچ دِقت گژھِ نہٕ گژھٕنۍ قۄربٲنی کرنس اندر۔ زٕ عظیٖم موٹے تازے اقرنین املحین موجوعین، کھسی زٕ قۄربان ٲسۍ کران پننہِ دستہِ مُبارکہٕ سۭتۍ، گردٕنۍ پٮ۪ٹھ پایہِ نازنیٖن تھٲیِتھ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ حالانکہ یِم تھایَن الشيطان الرجيم. إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه. ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة، ومن يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى إلا نفسه ولا يضر الله شيئا. اللهم صل على محمد وعلى آل محمد كما صليت على آل إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على آل إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم إنا نسألك علما نافعا. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله جل وعلا في كلامه المجيد والفرقان الحميد. أستعيذ بالله السميع العليم من الشيطان الرجيم. ولكل أمة جعلنا منسكا ليذكروا اسم الله على ما رزقهم من بهيمة الأنعام. فإلهكم إله واحد فله أسلموا. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم إنا مريضا فاشفنا. اللهم يا حليم يا كريم اشفنا. اللهم يا شافي الأمراض. اللهم إنا مريضا فاشفنا. اللهم يا حلال المشكلات. اللهم يا قاضي الحاجات. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. الحمدللہ، تمام قسمٕکۍ تعریفات، حمد و تعریف، شکر و ثنا، بزرگی، برتری، تھزر بجر حضرت خالق کائناتس، مالک ارض و سما ربس حق، ییٚمۍ اللہ تعالیٰ ہن پننہِ فضلہٕ تہٕ کرمہٕ سۭتۍ أسۍ مسلمان ؤری کٮ۪ن عظیم سے عظیم تر ایامن منٛز بیٚیہِ زِندٕ تھٲے، زندگی کٔرٕن عطا۔ ؤری کِس کُنہِ تہِ رٮ۪تس اندر چھُنہٕ کانٛہہ دۄہ یُس مقابل کرِ یِمن 10 دۄہن اندر سپدن والٮ۪ن اعمالن مقابل۔ بے مثال یِم 10 دۄہ، عشرۂ عظیم۔ مسلمانن پزِ سعادت مندی سمجھِتھ یِمن 10 دۄہن اندر صدقہٕ و خیرات، امہِ علاوٕ تکبیر التمہید، تکبیر التہلیل، تکبیر التقدیس، ذکر و اذکارن ہُنٛد کرُن اہتمام۔ یہِ چھُ فضل رب العالمین سُنٛد۔ اور عظیٖم کٲم تِمن مُسلمانن، یِمن منٛز بہٕ تہِ چھُس شُمار، وُنہِ چھُنہٕ تِمن قٕسمت بیدار۔ یِم وُنکٮ۪س گرن اندر نہ کہِ احرامس پرارن، پننِس مقامس پٮ۪ٹھ وٲتِتھ، تِہنٛدِ خٲطرٕ چھِ عظیٖم کٲم۔ سُہ گوٚو قۄربٲنی ہُنٛد تلاش۔ قۄربٲنی منٛز چھِ أسۍ یکدم اِشارٕ نِوان کٹھ، ژھاوٕج، گاو، اوٗنٹ۔ اگرچہِ واضح اِشارٕ چھُ یی، مگر یُتُے تہِ چھُنہٕ کینٛہہ۔ نہ حظ، تیٚلہِ چھا پردٕ تٔلۍ کینٛہہ؟ پردٕ تٔلۍ چھُنہٕ، مگر واضح چھُ سورُے۔ میٲنۍ تہٕ تُہنٛز نظر چھنہٕ تتھ واتان۔ عظیٖم کٲم، قۄربٲنی ہُنٛد تلاش۔ پتہٕ 10مہِ ذی الحج یہِ قۄربٲنی دِنۍ انجام، 23مِس غروٗبِ آفتابس تام۔ دلائلن ہٕنٛدۍ چھِ اتھ انبار۔ اس پر میں بحث نہیں کروں گا۔ امہِ خٲطرٕ تیٲری، امہِ علاوٕ 10 دۄہن صدقہٕ خیرات، ذکر اذکار۔ یہِ کٔر سعادت مندی تۄہہِ تہٕ مےٚ رب العالمینن، یِم زِندٕ چھِ، یِم گُزریاے، تِہنٛدِ خٲطرٕ مۄکلیو یہِ سیلبسٕے، گوٚو سبجکٹے بند۔ قرآنِ مجید چھُ صیامٕکۍ پٲٹھۍ کران بیان۔ کتب علیکم الصیام، یہِ نہٕ تۄہے یوت، یہِ اوس شروع پٮ۪ٹھے، شکلہٕ آسہٕ الگ الگ، طریٖقہٕ ٲسۍ الگ الگ، مقدار اوس الگ الگ۔ تتھ تہِ یُس مقصد، یتھ تہِ چھُ تی مقصد۔ سورہ حجس اندر چھُ اللہ تعالیٰ بیان کران، وَلِكُلِّ أُمَّةٍ جَعَلْنَا مَنْسَكًا لِيَذْكُرُوا اسْمَ اللَّهِ عَلَى مَا رَزَقَهُمْ مِنْ بَهِيمَةِ الْأَنْعَامِ۔ برونٛٹھِم یِم اہلِ شریعت، برونٛٹھِم اہلِ شریعت یِم گُزریمٕتۍ چھِ، تِمن اندر چھُ اسہِ پرٛٮ۪تھ اُمتس قربان کرُن مقرر کوٚرمُت۔ عَلَى مَا رَزَقَهُمْ مِنْ بَهِيمَةِ الْأَنْعَامِ۔ ییٚمہِ غرضہٕ کہِ تِم آسن قربان کِس تس مخصوٗص جانورس۔ یعنی آیتُک مقصد چھُ سمجھُن۔ زیٖٹھ طویل گفتگو کرنہٕ بجایہِ چھُ بہتر خیر الکلام قل و دل۔ ژھوٚٹ تہٕ موٚٹ کتھ، مگر بہتر گژھِ آسٕنۍ، معنی خیز۔ یِم قربٲنی ہٕنٛدِس جانورس، قربان کِس تس مخصوٗص جانورس پٮ۪ٹھ اللہ تعالیٰ سُنٛد نامِ پاک آسن ہٮ۪وان، ییٚمۍ سُہ جانور عطا چھُکھ کوٚرمُت۔ مخصوٗص جانور۔ گۄڈٕنیُک اِشارٕ چھُ آیتِ مُبارکہٕ اندر تاریٖخی سند دِوان اللہ تعالیٰ یتھ عظیٖم عبادتس زِ پرٛٮ۪تھ ملتس یہِ قربٲنی۔ امیُک ثبوٗت چھُ اللہ تعالیٰ پانے کران فراہم حضرت رسول کریمان صلی اللہ علیہ وسلمس۔ البتہ اسلامس اندر یتھ ووٚن ربن، "ان الدین عند اللہ الاسلام"۔ اسلامس اندر چھِ امہِ قربٲنی ہٕنٛز شروٗعات اکہِ عظیٖم چیٖزٕ سۭتۍ، اکہِ عظیٖم نفسہٕ سۭتۍ، عظیٖم ہستی، عظیٖم چیٖز قربان کرنہٕ خٲطرٕ درٛامٕتۍ مِنہٕکِس تتھ بازرس اندر۔ رۄب ہٲینو یِم جایہِ۔ حضرت ابراہیم علیہ السلام حضرت اسماعیل کو لے کر گئے۔ ربِ کائنات کرن بیان، فَإِلَٰهُكُمْ إِلَٰهٌ وَاحِدٌ، قربٲنی کرن والہِ، اتھ ایمان انن والہِ، امہِ خٲطرٕ تگدو تہٕ کوٗشش کرن والہِ، فَإِلَٰهُكُمْ إِلَٰهٌ وَاحِدٌ، امہِ اندرٕ سپُد ثٲبت کہِ تُہُنٛد اللہ، تُہُنٛد خدا، تُہُنٛد رب، تُہُنٛد پالن ہار، تُہُنٛد دستگیٖر، تُہُنٛد مۄختارِ کُل، تۄہہِ یٲری تہٕ یاوری کرن وول چھُ کُنُے۔ پس کٔرِو تِہنٛزٕے اطاعت تہٕ فرمان بردٲری، تسُنٛدُے یوت بٔنِو، رب سُنٛدُے یوت بٔنِو، رب سٕے یوت بٔنِو منٛگن وٲلۍ، حاجت طلب کرن وٲلۍ، شفا ژھانٛڈن وٲلۍ، عزت و نوکری ژھانٛڈن وٲلۍ، ہدایت و پناہ منٛگن وٲلۍ، رشد و ہدایت طلب کرن وٲلۍ، تسُنٛدُے یوت بٔنِو۔ دٔپِتھ گوٚو موحد خالص روٗزِو، کانٛہہ جاے وغیرہ مہ زٲنِو بذاتہ تعظیمس سزاوار۔ ترٛٲیِو یِمن نقلی خداین کھوژُن۔ فَإِلَٰهُكُمْ إِلَٰهٌ وَاحِدٌ۔ ترٛٲیِو یہِ خوف کانٛہہ ما واتنایم نۄقصان۔ ترٛٲیِو یہِ ڈر کانٛہہ ما واتنایم زرٮ۪ر تہٕ تکلیف۔ ترٛٲیِو یہِ ڈر، اگر یہِ مےٚ برونٛٹھ گوٚو، مےٚ کریا کانٛہہ عزت۔ امہِ پتہٕ چھُ یُس سحر چٮ۪ن وتن، ذلالت چٮ۪ن وتن، بدترین وتن، ذلت چٮ۪ن وتن، گمراہ سپدن واجنٮ۪ن وتن پٮ۪ٹھ پنُن پان کران کھڑا۔ قربان تہِ چھُس، مگر ہمسایس تہِ چھُ سحرٕ اوٚنمُت کٔرِتھ، گاڑِ ہٕنٛدِس شِکمس منٛز بٔرِتھ۔ قربان تہِ چھُس، مےٚ چھُ یِتھے پٲٹھۍ تگان ونُن، قربان تہِ چھُس، مگر ہمسایہِ سٕنٛزِ کورِ گوٚژھ نہٕ رشتہ وشتہ یُن۔ نہ، نہ، سۄے گژھِ طوفان۔ اگر محلہٕ منٛز کٲنٛسہِ ہٕنٛز کوٗر گژھِ آباد، یہِ گژھِ طوفان۔ فَإِلَٰهُكُمْ إِلَٰهٌ وَاحِدٌ۔ مہ زٲنِوُن بذاتہ تعظیمس سزاوار کانٛہہ جاے۔ پننہِ عملہِ اندر مہ ٲسِو أکِس ذرس برابر تہِ شرک کران۔ یہِ چھُ پیغامِ قربان، یہِ چھُ پیغامِ قربان۔ پیغامِ ذی الحج چھُ، مہ ٲسِو ذرس برابر پننٮ۪ن عملن منٛز شرکٕچ زِمبِش تھاوان۔ فَلَهُ أَسْلِمُوا۔ اشارٕ چھُم کرُن زِ قربٲنی نہٕ تۄہہِ تہٕ مے یوت، بلکہِ یہِ ٲس ہٹہِ تہٕ مٹہِ کائنات کٮ۪ن تمام پیغمبرن پننہِ پننہِ وِزِ پننِس پننِس قومس کرُن تلقین۔ عرشہِ وٲلۍ آگن کوٚرمُت یِمن بیان۔ ژےٚ مےٚ چھُ ایمان، سُے چھُ اللہ، سُے چھُ مولا، سُے چھُ حضرتِ کبریا۔ حکمران پیغمبرن ہُنٛدُے، تس چھِ محتاج اولیاء۔ بے نیازسٕے کیٛاہ چھُ پرواہ، تس چھُنہٕ ہرگز زوال۔ فَإِلَٰهُكُمْ إِلَٰهٌ وَاحِدٌ۔ اے محمد صلی اللہ علیہ وسلم، پننٮ۪ن اُمتین تہٕ میانٮ۪ن بندن، یِمن پاک باز صحابن کٔرِو بیان۔ فرمٲیِکھ، یہِ ٲس ذمہٕ دٲری پرٛٮ۪تھ اُمتس، یہِ ٲس ذمہٕ دٲری پرٛٮ۪تھ اُمتس۔ اوے چھُ قرآنِ مجید واضح کران بیان، وَالْبُدْنَ جَعَلْنَاهَا لَكُمْ مِنْ شَعَائِرِ اللَّهِ لَكُمْ فِيهَا خَيْرٌ۔ اے مسلمانو، رب زانن مانن والیو، رسالتس پیغمبر آخر الزمان علیہ الصلوۃ والسلام سٕنٛدِس خاتم النبیین آسنس ایمان انن والیو، اے مسلمانو، بیٚیہِ کٔر اسہِ تُہنٛدِ خٲطرٕ قربانٕکۍ سٲری جانور، بیٚیہِ کٔرۍ اسہِ تُہنٛدِ خٲطرٕ قربانٕکۍ سٲری جانور، مثلاً ووٗنٛٹ، گُپن، کٹھ ژھاوٕلۍ، دیٖنہٕ کیو یادگارو أنٛدرٕ، شعائر اللہ، دیٖنہٕ کیو یادگارو، اللہ تعالیٰ سٕنٛدیو نشاناتو أنٛدرٕ۔ یِمن جانورن اندر چھِ تُہنٛدِ خٲطرٕ دیٖنُک تعظیٖم بجا انُن گیاو ٹھیٖکھٕے، مگر امہِ علاوٕ چھُ بیٚیہِ بیٚیہِ فٲیدٕ یِمن یا رسول اللہ صلی اللہ علیہ وسلم۔ دُدُنٛد کٹھ، دُدُنٛد ژھاوٕج، دُدُنٛد اوٗنٹ، دُدُنٛد گاو، دُدُنٛد دُمبہٕ، بس۔ شریعت چھُنہٕ دٔنٛدٕر ونان، شریعت چھُ صاف کران کلام۔ توے ونیاو مےٚ زٕ ترٛےٚ خطبہٕ برونٛٹھ، نبی اکرم صلی اللہ علیہ وسلم کوٚر بیان، بہٕ آس مبعوث کرنہٕ جوامع الکلم۔ ییٚتٮ۪ن چھُم نظر پٮ۪وان یوکُن، احساس چھُ مےٚ، جوامع الکلم، جامع کلماتو سان۔ فرمووُکھ، لا تذبحوا الا بمسنہ۔ کمہِ تام مولوی صٲبن اوس ووٚنمُت، مُسِنہ چھُس بہٕ پانے ترجمہٕ کران۔ پتہٕ ییٚلہِ بہٕ پنٕنۍ آرجنل زبان چھُس نا استعمال کران، أمِس حظ چھُ بِچارس کٲڑۍ گٔمٕتۍ خراب۔ ژٕ کُس گوکھ مُسِنہ ترجمہٕ کرن وول؟ یہِ کوٚر پانے بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کوئی ڈکشنری ابھی وجود میں نہیں آئی ہے جہاں مسنہ کو 2 سال سے تعبیر کیا گیا ہے۔ حدیث یہ اتھ الفاظ شرح کرن، حضرت علی مقرر کرناو۔ فرموکھ، لا تذبحوا، ذبح کرن والی یُتھ نہٕ ذبح کرکھ، الا بمسنہ، یوٚتام نہٕ یہِ دُدُنٛد آسی، یوٚتام نہٕ یہِ دُدُنٛد آسہِ۔ یہ اونٹ سے لے کر بھیڑ تک کا فیصلہ ہے۔ دۄدٕ دندو کٹھ انن والہِ، دۄدٕ دندو کٹھ مُلۍ انن والہِ، ژےٚ چھے نہٕ کُنہِ جایہِ اتھ دلیٖل، مےٚ چھے، میرے پاس ہے، کیونکہ میں گھر میں پالتا ہوں۔ ییٚلہِ نہٕ ژےٚ کُنہِ جایہِ بنی مُسنہ، تیٚلہِ ٲسۍزٮ۪ن کران خیرہ یا جزیہ۔ بہرحال، اس پر میں نے بہت سارے خطاب کیے ہیں، عٲلِم چھُس نہٕ، مگر پرٛٮ۪تھ ؤری پتہٕ یِمے چیٖز رِپیٖٹ کرٕنۍ تہٕ أسۍ کر واتو برونٛٹھ تیٚلہِ؟ مقصد کر لبو؟ تیٚلہِ چھُے ژےٚ اجازت 1 سال کا خیرہ یا 1 سال نہیں، 6 مہینے کا جزیہ۔ سُہ گوٚو کٹھ تہٕ ژھاوُل، مگر ییٚلہِ ژےٚ گرِ آسی روٚچھمُت، ییٚلہِ نہٕ وۄنۍ کُنہِ بنی دُدُن، تیٚلہِ چھُ اجازت اننس، ورنہٕ چھے نہٕ واللہ کُنہِ جایہِ گُنجٲیش۔ امہِ پتہٕ وَنہِ یہِ بہٕ ہسا شافعی، یہِ دپہِ مالکی، یہِ دپہِ حنبلی، یہِ دپہِ کیٛاہ تام، اتھ سُم چھنہٕ شوٹھس ہٮ۪کتھ کینٛہہ۔ فرموکھ دیٖنہٕ کہِ علاوٕ یِم چھِ شعائر اللہ، دیٖنُک تعظیٖم تہِ گوٚو ٹھیٖک، مگر امہِ علاوٕ چھُ قربٲنی ہٕنٛدۍ تہِ واریاہ فٲیدٕ۔ یی کٔرِو میانٮ۪ن بندن بیان، یا رسول اللہ صلی اللہ علیہ وسلم۔ قربٲنی ہٕنٛدِس مشروعیتس اندر چھِ واریاہن اقسامن ہٕنٛز حکمت، مختلف منافع، یِم سٲری حکمت تہٕ نفع چھِ مُضمر قربٲنی اندر۔ کینٛہہ زٕ ژور پانٛژھ چیٖز کرٕ بہٕ بیان پننہِ علمہٕ چہِ نوتوٲنی ہٕنٛدِ مدِ نظر، یِم چیٖز مدِ نظر تھٲیِتھ۔ قربٲنی کرنہٕ سۭتۍ چھُ سُہ عظیٖم یادگار تازٕ سپدان، یۄس دۄیو مٲلہِ پتھرو زٔمیٖنس ہیٚرِ آسمانس تلہٕ کنہِ قیامتس تانۍ کھسوٕنہِ وسوٕنہِ، کھسوٕنہِ وسوٕنہِ دُنیاہس اندر لاثانی مثال دِژ کٔرِتھ انجام۔ نہ کٔر یِژھ کٲم کٲنٛسہِ، نہ کرِ یِژھ کٲم کانٛہہ قیامتس تام۔ کوئی نہیں کر سکتا۔ ان کا یہ سنت زندہ ہوتا ہے۔ اگر چیز بہٕ حدیث ونہٕ، اتھ متعلق چھُ زبیر علی زئی لیکھان، سندن منٛز چھُ اتھ ضعف۔ مگر میون استاد مولانا عبدالاحد مدنی، یُس 27 28 ؤریو پٮ۪ٹھ چھُ ریاض العلومس منٛز درسِ بخاری پرناوان، یِمو ووٚنمُت پننِس أکِس تصنیفس اندر، کینٛژو صحیح اشاراتو سۭتۍ چھُ امہِ کِس متنس صحیح روایتو سۭتۍ ثٲبت سپدان امہِ کہِ متنٕکۍ الفاظ۔ سندن چھُ ضعیف پننہِ جایہِ حدیث برابر، مگر امہِ حدیث کِس متنس چھُ صحیح حدیثو سۭتۍ یورٕ واضح اشاراتو سۭتۍ دلیل میلان۔ کیٛاہ؟ قال اصحاب رسول الله، يا رسول الله، ما هي الأضاحي؟ قال سنة أبيكم إبراهيم. قالوا فما لنا فيها يا رسول الله؟ بكل شعرة حسنة. قالوا فسوف يا رسول الله؟ قال بكل شعرة من الصوف حسنة۔ ترجمہٕ چھُ امیُک یی قریب قریب۔ گۄڈٕنیُک چیٖز، قربٲنی کرنہٕ سۭتۍ چھُ حضرت ابراہیم سٕنٛز دِژمٕژ قربٲنی یاد کران کائنات۔ قربٲنی کرنہٕ سۭتۍ چھُ اللہ تعالیٰ سٕنٛزِ ذِکر تہٕ بیٚیہِ تَمہِ ذِکرِ ہُنٛد تعظیٖم سپدان۔ أکِس أکِس لفظس پٮ۪ٹھ ہٮ۪کہٕ بہٕ اکھ اکھ خطبہٕ پٔرِتھ، تُہنٛدِ دۄیہِ خٲر تہٕ رۄب سٕنٛدِ توفیٖقہٕ۔ ومن أعرض عن ذكري فإن له معيشة ضنكا۔ قربٲنی کرنہٕ سۭتۍ چھُ تمام مُسلمانن خدایہِ سٕنٛدِس دربارس منٛز، خدایہِ سٕنٛدِس عدالتس منٛز قربان سپدنُک تعظیٖم میلان۔ دٔپِتھ گوٚو، یہِ چھَنہٕ کَٹہٕ سٕنٛزٕے یٲژ قربٲنی، یہِ چھُ پننٮ۪ن نفسٲنی خوٲہِشاتن تہِ کھَش کران۔ یہِ چھُکھ، إني وجهت وجهي للذي فطر السماوات والأرض حنيفا وما أنا من المشركين۔ یہِ پرنہٕ پتہٕ چھُ قربٲنی کران مُسلمان۔ یہِ چھُکھ نہٕ قربان کران کٹھ، یہِ چھُ قربان کران پنٕنۍ خوٲہِشات۔ یہِ چھُ گردن داران رۄب سٕنٛدِ دربارٕ۔ یہِ چھُ کھَش کران تِمن خیالاتن، یِمو شرکہٕ خٲطرٕ اُبرووُکھ ؤریَس، یِمو بدعاتو خٲطرٕ اُبرووُکھ ؤریَس۔ یہِ چھُ کھَش کران تتھ رگہِ، یۄس رگ ژےٚ رُشوت رٹنہٕ خٲطرٕ ٲسٕے تیار کران۔ یہِ چھُ کھَش کران تتھ ذہنس، یُس سوٗد کھیاونہٕ خٲطرٕ اوسُے ؤریَس کران تیار۔ سوٗدس پٮ۪ٹھ قربان انن والہِ دندن کیٛاہ کرُن؟ حرامس پٮ۪ٹھ قربان انن والہِ ناٹن کیٛاہ کرُن؟ سوٗدس پٮ۪ٹھ قربان پکناون والہِ، ژےٚ کیٛاہ نم وٕچھِنۍ قربانس؟ یہِ نا چھُ قربان سٕے یوت کھَش کران۔ فوائد میں بتا رہا ہوں۔ یہِ چھُ کھَش کران پننِس تتھ ذہنس، یُس غٲبت اوسُے کرناوان، چُغلۍ اوسُے کھیاناوان، چرس اوسُے چاناوان، ڈرگ اوسُے پکناوان۔ یہِ چھُ کھَش کران تتھ طمعس، ییٚمۍ دُنیا اوسُے کوٚرمُت سوار۔ یہِ چھُنہٕ کٹٕے یوت کران قربان۔ یہِ چھُ پران، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ۔ یا بختہٕ بڑٮ۪ن ہٕنٛز جماعت ہا پران، لبیک اللہم لبیک، لا شریک لک لبیک، ان الحمد والنعمت لک والملک، لا شریک لک۔ یہِ چھُ پننِس سٲرسٕے پٔتمِس کھَش کران، ذبح کران۔ رۄبا، اتھٕ تھوٚد تُلِتھ ژےٚ معٲفی منٛگان، سرنڈر چھُس کران، ژےٚ برونٛٹھ کنہِ چھُس نٲدِم گٔژھِتھ۔ یہِ کٹہٕ پوٗت، ژھاوٕلۍ پوٗت، یہِ حظ یہِ گاو بچہِ، اوٗنٹہٕ بچہِ ذبح کران۔ مگر عرشہِ مالیا، وعدٕ چھُس کران چانہِ دربارٕ، وۄنۍ ژھانڈٕ بہٕ ٲخرت، بہٕ کرٕ نہٕ تہِ ییٚمہِ نِش ژےٚ کوٚرتھم منع۔ او مُسلمان، ژٕ وٕچھ یہِ کَٹھ کِتھ پٲٹھۍ چھُ گردن دٲرِتھ۔ ژٕ وٕچھ اَڑیو مٲلکو کِتھ پٲٹھۍ آسان جانور پٲلمٕتۍ، تِم وَنان تٔمِس، "سو جاؤ قربانی کے لیے"، تو وہ جانور سو جاتا ہے۔ کہیں ایسا نہ ہو آپ کی اور میری مثال، کالانعام بل ہم اضل۔ یِم حض چھِ چاروٲے، یِم حض چھِ گُپن تہٕ چارپا، بلکہِ تِمو کھۄتہٕ بتر۔ پنُن پان کر ہُشار و بیدار۔ قربٲنی کرنہٕ سۭتۍ چھُ تمام مُسلمانن خۄدایہِ سٕنٛدِس دربارس منٛز قربان سپدنُک تعظیٖم میلان۔ قربٲنی کرنہٕ سۭتۍ چھُ مال و دولتُک محبت کم گژھان، اللہ تعالیٰ سٕنٛدِس محبتس منٛز سپدان اضافہٕ۔ قربٲنی کرنہٕ سۭتۍ چھُ خۄداے سُنٛد محبت بڑان۔ یُس یہِ مال و دولت سانٮ۪ن کنن چھُ کھوٚتمُت، ییٚمۍ نہٕ اَسہِ حق وٕچھنُک سۄ ہمتٕے چھےٚ تھٲومٕژ، ییٚمۍ أسۍ بُزدِل چھِ کٔرمٕتۍ، ییٚمۍ مال و دولتن میون مُقرر بے ضمیٖر کوٚرمُت، یتھ ونہٕ بہٕ ایمان فروش مُلا، ضمیر فروش مُلا، پیسے کے لیے دین پر یہ انگوٹھا نہیں بلکہ ہاتھ رکھنے والا۔ قربٲنی ہُنٛد اوس یہِ تہِ اکھ مشروعیت تہٕ فٲیدٕ، اکھ نفع اوس یہِ تہِ زِ امہِ سۭتۍ اوس مالِ دُنیا، طمعِ دُنیا کم سپدان، رۄب سٕنٛدِس محبتس منٛز گژھان اضافہٕ۔ بہٕ نہ حض کرٕ ہا نہٕ قربان کینٛہہ، مگر ہمساے دپان، وۄنۍ چھُکھ بوٚڑ خۄجہِ، قربان چھُس نہٕ۔ نتہٕ ٲس نہٕ یِہُس سختھا وقتھا کینٛہہ۔ ضائع ہو رہا ہے، ضائع ہو رہا ہے۔ کیازِ ہر اعمال خٲطرٕ انما الاعمال بالنیات۔ قربان کرنہٕ سۭتۍ، مگر پننہِ دستہِ سۭتۍ، پننہِ اتھٕ سۭتۍ۔ قربان ذبح، بہتر پننہِ اتھٕ سۭتۍ ذبح کرُن۔ میٲنۍ موج تہِ ہیٚکہِ کٔرِتھ ذبح، کوٗر تہِ ہیٚکہِ کٔرِتھ ذبح، گرٕچ نۄش تہِ کٔرتن ذبح۔ اگر حقیقی طور اسہِ قربان کوٚرمُت آسہِ، تیٚلہِ آسو نہٕ أسۍ قربان وٕچھِتھ۔ اگر محرمٕے یٲتۍ تتہِ آسن، تیٚلہِ آسو نہٕ أسۍ خاتوٗن اندر تھاوان۔ نہ حض، اسہِ چھے نۄش کھۄژان، کوٗر کھۄژان ذبحس۔ یہ مسلمان ہے، 1400 صدی کا مسلمان، 1450 سال گزر گئے۔ ابو موسیٰ اشعری کی بیٹی خود قربانی کا ذبح کیا کرتی تھی، لیکن آج کے موحد کی بیٹی ڈرتی ہے، آج کے موحد کا بچہ ڈرتا ہے۔ آز چھُ اہل حدیث سٕنٛز کوٗر دپان، ہتہٕ حض، بہٕ کتہِ بہرے قربان کرنس، بہٕ چھسے نہٕ ذبح بہران کرنس۔ مگر ییٚلہِ، اے مسلمان، کُنہِ ساتہٕ چھِ ہن پتہٕ جگرٕ دٔرناوان کوٗر، تُلیلُک چھُ آسان وازٕ، تُلیلُک وازٕ، اکہِ ضلعُک وازٕ، بیٚکِس ضلعس اندر ذبح کرنہِ آمُت مُبارک۔ دِل چھُ مےٚ یژھان بہٕ ژھٕنہٕ ؤنِتھ سورُے، مگر کر کیٛاہ؟ ابن باز چھُ فتوا دِوان، عبداللہ ابن باز، رحمت سوزنس رب العالمین۔ دوٚپنکھ، نکاح چھُ بٲطِل سپدان دۄیو چیٖزو سۭتۍ۔ یا تہٕ سپدِ نکاح بٲطِل اگر کوٗر کرِ ؤلِیَس بغٲر نکاح۔ دوٚیِم چھُ نکاح بٲطِل سپدان ییٚلہِ وکیٖل آسہِ بے نمٲزۍ وکالت کران۔ یہ نکاح باطل ہو جاتا ہے۔ ابن باز کا فتویٰ ہے، پڑھو، نہیں ملے گا تو میں دکھا دوں گا۔ بے نمٲزِ سۭتۍ قربان ذبح کرن والہِ پٮ۪ٹھ چھِ حض بیٛاکھ نارٕ ترٛٹھا پننہِ عقلہِ ژھٕنان۔ امہِ پتہٕ چھِ ہن پنٕنۍ کوٗر انان، وۄپر مردس سۭتۍ چھِ ہن شراکہِ تھپھ کرناوان۔ اسہِ نٕے وُنہِ چھُنہٕ، اسہِ تہِ وٲتۍ وۄنۍ 60، 60، 70 ؤری اَڑٮ۪ن، 30 ؤری اَڑٮ۪ن، 35 ؤری اَڑٮ۪ن۔ یُس یوٗتاہ عمرِ چھُ، تس ووت تیوٗتاہ کال۔ دۄن دۄن رٮ۪تن کھٮ۪وان قربان ماز، پٮ۪ٹھ ترٛاوان ڈاکُر، کالچن چٮ۪وان کۄنٛگ قہوٕ، امہِ سۭتۍ چھُ شرٛپان۔ نتہٕ گٔے ڈِو بوتل، نتہٕ گوٚو یہوٗدٮ۪ن، نتہٕ گوٚو پیپسی چلاوُن پٮ۪ٹھٕ، کوکا کولا، پیپسی لگاو۔ ہورٕ گوٚو ونُن یہوٗد مُردہ باد، یورٕ گوٚو یہوٗدٮ۪ن ہُنٛد پروڈکٹ قربان مازس پٮ۪ٹھ والٕنۍ کالچن گرٛۄکھ جورا، ڈاکر جورا دِتِن، بیٚیہِ چھُ مُسلمان۔ قربٲنی پننہِ اتھٕ کرنہٕ سۭتۍ چھُ مُسلمانو دِلٕچ گھبراہٹ دوٗر گژھان۔ قۄربٲنی کرنہٕ سۭتۍ چھُ کمزور دِلن تقویت دِوان رۄبِ کائنات۔ بعض صحابیات آسہٕ آلو ٲسِکھ مٲلۍ کران، ابو موسیٰ اشعری اوس کورٮ۪ن آلو کران۔ ییٚتٮ۪ن چھِم پنٕنۍ یِم عالم، یِم کرن مےٚ تصحیح۔ ابو موسیٰ اشعری اوس پننٮ۪ن کورٮ۪ن آلو کران، ول سا گوٚبرا، کر سا ییٚمِس قۄربانس پننہِ اتھٕ پانے ذبح۔ کٲشِر حدیث، کٲشِر حدیث حض۔ مولوی صٲب، اَسہِ وَن تہٕ حض، اگر شستُروٗ شرٛاکہِ دَنٛد تہِ آسہِ شستُروٗ، پَن تہِ آسہِ شستُروٗ، اَمہِ سۭتۍ ہٮ۪کوا ذبح کٔرِتھ؟ تیز کنہِ سۭتۍ کوٚرُتھ عہدِ نبویَس منٛز اَکہِ خاتوٗنہِ ریٖوَڑ رچھان رچھان، ژھاوُل گوٚو زنٛگ پھٕٹِتھ۔ أمۍ میانہِ اُمت چہِ کورِ کوٚر تیز دار کھرٛشہِ کنہِ سۭتۍ أمِس ژھاوٕلۍ پوٗتِس ذبح۔ بستہٕ وٲجنس تہٕ ماز بٲگرووُن، کھیوٚو ساروٕے۔ پیغمبر کریم صلی اللہ علیہ وسلمن وٲژ خبر، فرمووُکھ، اگر کینٛہہ موجود چھُ، یہِ کرِ تناول محمد رسول اللہ۔ کٲشُر دپان، نہ حض، یہِ چھُے نا حدیث، بہٕ کتہِ مانَے؟ ضروٗر گژھِ شستٕرس ۂٹ آسٕنۍ سۭتۍ، شستٕرس گژھِ ۂٹ آسٕنۍ سۭتۍ۔ قۄربٲنی کرنہٕ سۭتۍ چھُ غریٖبن تہٕ مسکیٖنن خصوٗصی طور غذٲیی اجناسن ہُنٛد امداد سپدان۔ قۄربان کرنہٕ سۭتۍ چھُ عام مُسلمانن روزی ہُنٛد غذہُک وسعت تہٕ کُشادگی پٲدٕ سپدان۔ قۄربٲنی کرنہٕ سۭتۍ چھُ اکھ أکِس سۭتۍ کھُلے طور پر ہدین تہٕ تحفن دِلن اندر کدوٗرت دوٗر گژھان۔ ییٚتہِ اگر معموٗلی اختلاف آسہِ نا، گوس نا یہِ صاحب ییٚمِس صاحبس قۄربان پھوٚل ہٮ۪تھ، کھوورِ اَتھٕ سۭتۍ چھُس دارِ کِنۍ دِوان نٮ۪بر دَتھ، ہے نیر حض، یا مجھے اختلاف ہے آپ کے ساتھ۔ مےٚ چھے لڑٲے ژےٚ سۭتۍ۔ بیٚیہِ چھِ أسۍ قۄربانس پران، ربا انی وجہت وجہی۔ تمہارا تکبر تو ذبح نہیں ہو رہا ہے۔ چٲنۍ سۄ کمزور خودی چھنہٕ ذبحٕے گٔمٕژ۔ ژےٚ چھی نہٕ سُہ حسد بغضٕے دوٗر گوٚمُت۔ اما مےٚ وَن، قربانی کیسی؟ یہ گوشت فریزر فریج میں جمع کرنے سے کیا ہوگا؟ قربان کرنہٕ سۭتۍ چھِ دِلن ہٕنٛز کدوٗرت دوٗر سپدان، باہمی قرابت تہٕ محبتس منٛز اضافہٕ سپدان۔ رشتن چھِ پانہٕ ؤنۍ تعلقات مضبوٗط سپدان، ہمسایہِ گری ہُنٛد ماحول چھُ خوشگوار سپدان۔ قربٲنی کرنہٕ سۭتۍ چھُ اجتماعی کفالت تہِ سپدان۔ یِتھ پٲٹھۍ موجودٕ حکمران حاجن ہٕنٛدۍ قربان چھِ باضٲبطہٕ 10-12 مُلکن تام امداد کے طور پر واتناوان۔ قربٲنی کرنہٕ سۭتۍ چھےٚ حقیٖقت واضح سپدان۔ حقیٖقت چھےٚ واضح سپدان۔ قربان کرنہٕ سۭتۍ کیٛاہ کیٛاہ حقیٖقت؟ لن ینال اللہ لحومها۔ قربان کرن والہِ خدایس نِش نہ چھُ واتان چانہِ قربٲنی ہُنٛد، چانہِ قربان سپدن کِس جانور سُنٛد ماز۔ لحومها ولا دماؤها، نہ چھُ رتھ واتان، ولکن ینالہ التقوی منکم، یعنی واتان چھُ اللہ تعالیٰ ہس نِش چون تقوی۔ یٲری ہا کٔرٕے پروردگارن۔ حضرت ابراہیم ہسا پیوٚو نیٚچوٗ کڑُن۔ ژےٚ ہا ووٚنُے عرشہِ وٲلۍ گژھ کڑ کٹہٕ پوٗت دُدُنٛد۔ تتھ تہِ چھُکھ ژٕ آمہٕ دوٚن ژھانڈان۔ ژےٚ ہا ووٚنُے عرشہِ وٲلۍ گژھ کڑ بکرٕے نر تہٕ مادٕ، گژھ کڑُن گاو یا داند۔ مگر یُتھ نہٕ لاگر آسی، یُتھ نہٕ عمرِ دراز آسی، یُتھ نہٕ تیٖژاہ بُزرگ آسی، عظیمین سمینین اقرنین املحین موجوعین فذبح احدہما عن امتی۔ عظیمین گٔے زٕ، عظیمون گٔے ترٛےٚ، عظیمون گوٚو اکھ۔ عظیمین زٕ جانور، سمینین فربے، اقرنین املحین کھسی جانور، کھسی جانور۔ آز دپان جوان، ییٚمۍ صاحبن رضی اللہ تعالیٰ عنہن تراویح کٔر جماعت قٲیِم، مےٚ وَن تہٕ حض پانہٕ پٔرنا۔ مےٚ وَن، خلیفہ اولن کوٚرا پانہٕ قربان؟ انا للہ و انا الیہ راجعون۔ زٕ ژٔنٛدٕر ٲسۍ کھسان، ام المومنین عائشہ سے پوچھو، پرٛژھ پننہِ ماجہِ رضی اللہ تعالیٰ عنہاس، دوٚپُن، زٕ ژٔنٛدٕر ٲسۍ کھسان، چوٗلہٕ اوس نہٕ دزان، در وقتِ عہدِ نبویس منٛز، حجرے مبارکس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ چوٗلے نہ حض اوس نہٕ دزان۔ ہتہٕ حض خندقہٕ کِس موقعس پٮ۪ٹھ صحابو دوٚپ، أسۍ نہ حض ہٮ۪کو یہِ کٕنۍ، اَسہِ حض چھے شِکمن کنہِ گٔنٛڈِتھ، ییٖتۍ دۄہ گٔے فاقے۔ عظمت وٲلۍ نبیَن تُل جامے مبارک، شِکمہِ مُقدسس تھوٚد۔ امہِ پتہٕ ہووُکھ صحابن، تۄہہِ چھو اکھ اکھ کٔنۍ کائنات کِس سردارس، زٕ کنہِ گٔنٛڈِتھ شِکمہِ مُبارکس۔ میانیو صحابو، تۄہہِ گوٚو 4 دۄہ، مےٚ گٔے 8 دۄہ فاقے۔ صحابہٕ پرٛارن وتہِ پٮ۪ٹھ بِہِتھ، مگر بیٚچھن ٲسۍ نہٕ، نعوذ باللہ۔ خۄدارن ہٕنٛز جماعت، جنتین ہٕنٛز جماعت، موحدن ہٕنٛز جماعت۔ سابقون الاولون من المہاجرین والانصار۔ اما یورٕ ما یی کانٛہہ، سُہ ما دپہِ، وَلہٕ حض میٛانہِ یارٕ، میٛانہِ گرٕ چھےٚ کینٛژھا ژۄچہِ کھنٛڈا۔ بعض ساتہٕ ٲسۍ نہٕ اکھ أکِس بہران رازٕے وننس، سمان سمان ٲسۍ زٕ ژور صحابہٕ۔ کُنہِ ساتہٕ ٲسۍ ریاض الجنہ اندر، لُکن ٲس بے خبری منٛز لتھ پٮ۪وان تِہنٛدٮ۪ن اُنکہِ مُبارکن۔ یہِ اوس آسان فاقہٕ کشی سۭتۍ، بے ہوشی ہٕنٛدۍ حالات، مرگی پیشنٹ ٲسۍ نہٕ صحابت الکبار۔ صحابو ہوو اکھ اکھ کٔنۍ۔ محمد رسول اللہ ہاے زٕ کنہِ صلی اللہ علیہ وسلم۔ فرمووُکھ، مےٚ گٔے ییٖتیٛاہ دۄہ فاقہٕ۔ سیدہ عائشہ طاہرہ ام المومنین رضی اللہ تعالیٰ عنہا کرن بیان، زٕ ژٔنٛدٕر ٲسۍ کھسان، سٲیِل آو سوال کرنہِ، اسہِ ؤنۍتو تیٚلہِ کیٛاہ ٲسوٕ کھٮ۪وان؟ فرمووُکھ، آبِ زمزم تہٕ کھٔزٕر جورا۔ میٛٲنۍ موج شۄنٛگان آبِ زمزم تہٕ کھٔزٕر کھٮ۪تھ۔ میٛٲنۍ موج ٲس رضی اللہ تعالیٰ عنہا، انشاءاللہ میری ماں ہے سیدہ عائشہ، آپ کی ماں ہے سیدہ عائشہ۔ امت کٮ۪ن مومنن ہٕنٛز موج، امت کٮ۪ن بختہٕ بڑٮ۪ن ہٕنٛز موج۔ ماں منافق کی نہیں ہو سکتی۔ یُس منافق آسہِ، تسٕنٛز موج چھنہٕ عائشہ۔ یُس بے ضمیر آسہِ، تسٕنٛز موج چھنہٕ عائشہ۔ یُس بے غیرت آسہِ، تسٕنٛز موج چھنہٕ عائشہ۔ دوٚپُن، آب تہٕ کھٔزٕر جورا۔ چوٗلہٕ اوس نہٕ دۄن دۄن رٮ۪تن دزان، مگر کیٛاہ کانٛہہ کریا ثٲبت مدنی دور کٮ۪ن 10 ؤرین منٛز کیٛاہ چھےٚ زانٛہہ ترٛٲومٕژ قۄربٲنی کرٕنۍ حضرت رسول کریٖمن صلی اللہ علیہ وسلم؟ اکہِ کھۄتہٕ زیادٕ قۄربٲنی عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ، گۄڈٕنِکہِ دۄہ، دوٚیمہِ دۄہ، ترٛیٚیمہِ دۄہ، ژوٗرمہِ دۄہ، غروٗبِ آفتابس تام، دن ہو یا رات، کوئی قباحت نہیں۔ لیکن شرط یہ ہے، کُنہِ قٕسمٕچ دِقت گژھِ نہٕ گژھٕنۍ قۄربٲنی کرنس اندر۔ زٕ عظیٖم موٹے تازے اقرنین املحین موجوعین کھسی زٕ قۄربان ٲسۍ کران پننہِ دستہِ مُبارکہٕ سۭتۍ، گردٕنۍ پٮ۪ٹھ پایہِ نازنیٖن تھٲیِتھ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ حالانکہ یِم تھاین تھوڑا یاد ییٚمہِ موٗجوٗب، یہ میں نے پچھلے سال بھی مثال دی تھی۔ مےٚ ووٚن أکۍ دۄہ، ٲسۍ تِم قۄربان حض گوٚژھ، ییٚمِس ووٚن مےٚ دِس حض قۄربان، ہے وَن حض قۄربان۔ دوٚپنَس، یہِ حض چھِ 80 کِلوٗ، وَن حض ریٹ۔ فاینٔلی درٛاو قۄربان ترٛٮ۪ن زنٛگَن پٮ۪ٹھ اوس لوٚنٛگ۔ اَتھ ووٚتھ ٹنٛڈٕ، دوٚپُن، نہ حض مولوی صٲب، مےٚ وَن تہٕ حض، أمِس اوس نا مےٚ گۄڈٕ پرٛژھُن دُدُن چھا، ہٮ۪نٛگ چھِ سا، ڈَبہٕ ہور چھا، پاچہِ ژور چھا سا، أمۍ حض مۄنٛگ ناٹہٕ۔ اس نے مجھے گوشت مانگا، گوشت تو میں دے رہا ہوں۔ بڑا اچھا مسئلہ ہوا یہ ایک سال، ہم دو تین دوست اس کے گواہ ہیں۔ فرمووُکھ، عظیمین، سمینین، اقرنین، املحین، موجوعین، فذبح احدہما۔ ییٚلہِ گۄڈٕنِکِس ٲسۍ ذبح کران، عن امتی، عن امتی، عرش والیا، یہ میرے امت کی طرف سے ہے، یہ خصائص نبوی ہے۔ ہتا ژٕ چھُکھ نہٕ صاحبِ استطاعت، چون قربان ہا 1400 ؤری برونٛہہ کوٚرمُت رحمت للعالمینن صلی اللہ علیہ وسلم۔ ژےٚ تہِ چھُے حُکُم، ژٕ ٲسۍ نہٕ نَم کاسن، مَس کاسن، 10 دۄہن ٲسۍ ژٔنٛدرٕ پتہٕ ترٛاوان گوٚو یہِ حظ یہِ عیٖز ہٕنٛدِس ہمسایہِ گٔری منٛز قربان سپدنس تام۔ زٕ عظیٖم قربان۔ مگر راوی فرمان، لمن شہد للہ بالتوحید و شہد لہ بالبلاغ۔ اسناد حسن، ھذا حدیث صحیح۔ رواہ امام احمد بن حنبل رحمۃ اللہ علیہ فی صحیحین، فی مسند احمد، صحیح روایت، ابن ماجہ ہن پننِس صحیحس اندر۔ مگر قربٲنی چھُ گوٲہی دِوان، قربٲنی چھُ گوٲہی دِوان، شہد للہ۔ نبی اکرم صلی اللہ علیہ وسلم کوٚر بیان، قربان ٲسۍ وٕچھان، أمِس ٲسۍ أچھ وٕچھان، کَن وٕچھان، پتہٕ ٲسۍ فربیہ تہِ وٕچھان، وٲنٛس ٲسۍ وٕچھان، عمر ٲسۍ وٕچھان۔ اگر ڈبہٕ ہور اوس کرٛہنٮ۪ن ٹیٚچن پٮ۪ٹھ، سفید ٹیٚچن ہُنٛد غلبہٕ اوس، افضل قربان دیُتُے تِمو قرار۔ کٲشُر اگر ڈبہٕ ہور تہِ رچھِ، ہٮ۪نٛگر تہِ رچھِ، فربیہ تہِ آسہِ، سورُے تہِ آسٮ۪س، توتہِ وَنٮ۪س کٲشُر پنُن بوے، "ژٕ چھُکھ ظُلُم کران، گژھ وٕچھ ہۄتہِ کۭتِس چھُ کٕنان۔" حالانکہ چھُس نہٕ ظُلُم کرُن کینٛہہ۔ سینگوں والا قربان، گۄڈٕنِچ ترجیح ڈبہٕ ہور قربان، دُدُن چھُ شرطن، امہِ پتہٕ آسہِ ٹیٚچہِ ہور، ہینگل آسہِ، یہ سب سے افضل قربان ہونے کی علامت ہے۔ ظٲہری شکل و صورت، صحت مند، کھسی سپدُن۔ یہِ جانور ٲسۍ پسند کران قربان کرُن حضرت رسول اکرم صلی اللہ علیہ وسلم۔ امت کی طرف یہ دلیل نہیں ہے۔ از کیٛاہ کرِ کانٛہہ گُزریامتِس مٲلِس ماجہِ ہٕنٛدِ بدلہٕ قربان؟ نبیَن کوٚر نا، اتھ منٛز کیٛاہ شک چھُ؟ محمد رسول اللہ وے کوٚر صلی اللہ علیہ وسلمو۔ ترٛےٚ چیٖز بٲیِکھ تِمو اُمتس، ترٛےٚ چیٖز بٲیِکھ اُمتس۔ فرموکھ میٲنیو صحابو، ترٛےٚ چیٖز چھُو فرض، مگر تۄہہِ پٮ۪ٹھ چھُو سُنت قرار دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ پٮ۪ٹھ ٲسۍ یِم فرض۔ تتھ منٛز چھِ صبحٕچہِ سُنتٕچ زٕ رکٲژ تہِ۔ بیٚیِس جایہِ چھِ پانٛژھ چیٖز، تتھ منٛز چھُ داڑِ مُبارک، ریشہِ مُبارک، ریشہِ مُبارک، یتھ لۄکچو نظرو چھُ وٕچھنہٕ یِوان، یتھ حقارتہٕ نظرو، ریشہِ زیٖٹھۍ تہٕ یزار ژھوٚٹۍ، نعوذ باللہ۔ بہرحال، کُنہِ ساتہٕ یی موقعہٕ یِمن چیٖزن پٮ۪ٹھ۔ میت کی طرف سے قربانی کرنے کا کوئی جواز کسی صحیح حدیث سے ثابت نہیں ہے۔ نہ حض، تہٕ حضرت علیَن کوٚر نا۔ اگرچہ سُہ حدیث ضعیف چھُ، مگر بہٕ اَنَے تَمہِ پتہٕ تہِ اَتھ حدیثس سۄرمٕکۍ پٲٹھۍ لاگن پننٮ۪ن أچھن۔ مےٚ وَن حضرت علی رضی اللہ تعالیٰ عنہ، حضرت علی علیہ الصلوۃ والسلام، خلیفہ چہارم، ژوٗرِم خلیفہ، تِم ٲسۍ کران اکھ قربان نبی سٕنٛدِ بدلہٕ صلی اللہ علیہ وسلم۔ یہ حدیث ہے، اگرچہ محدث دپان ضعیف، ضعف پننہِ جایہِ، بہٕ مانن 2 منٹن صحیح، حالانکہ حیثیت چھم نہٕ کینٛہہ۔ بہٕ کیٛاہ مانہٕ کٲنٛسہِ محدث سُنٛد بحث کرنہٕ پتہٕ حدیث صحیح؟ مےٚ وَن، ابا بکر صدیق اوس خلیفہ اول، کیوں نہیں قربانی کی تِمو نبی سٕنٛدِ بدل؟ یِتھے پٲٹھۍ حضرت عمر، یِتھے پٲٹھۍ حضرت عثمان رضی اللہ تعالیٰ عنہ۔ حضرت علی یس آو سوال کرنہٕ رضی اللہ تعالیٰ عنہس، فرمووُکھ، مےٚ چھےٚ وصیت کٔرمٕژ رسول رحمتو صلی اللہ علیہ وسلمو، میانہِ بدلہٕ ٲسۍ زِ کران قربان۔ اگر از تہِ کٲنٛسہِ مرنہٕ وِزِ مول وصیت کرِ، گوٚبریا میانہِ بدلہٕ ٲسۍ زِ قربان کران، ییٚلہِ سُہ صاحبِ استطاعت آسہِ، تٔمِس چھُ لٲزمن مٲلۍ سٕنٛدِ بدلہٕ قربان کرُن۔ یہ وصیت والا معاملہ تھا۔ ہتا حظ، یہِ چھَنا دٔلیٖل؟ اُمتی ٲسۍ أڑۍ گٔمٕتۍ، أڑۍ ٲسۍ یِنَے۔ أڑۍ چھِ وٕنکٮ۪س، سانہِ بدلہٕ تہِ چھِ تیٚلہِ قربان کٔرِتھ۔ اَتھ چھِ لیکھان علماء کرام، کِتابہِ ہُنٛد ناو پتہٕ دَپان، ہتا حظ، وۄنۍ یِم کٔمِس جانور سُنٛد ناو اوس۔ علماء لیکھان، یہِ ہسا چھُ خصائص نبویو منٛزٕ۔ نبی اکرم علیہ السلامس چھےٚ ذمہٕ دٲری آسان خلیفن ہٕنٛدِ کھۄتہٕ 1000% زیادٕ۔ سٲری کران النفسی النفسی، محمد رسول اللہ صلی اللہ علیہ وسلم کران اُمتی اُمتی۔ ہا، نبیَس چھِ آسان ذمہٕ دٲری۔ یِتھ پٲٹھۍ وِترٕ پتہٕ نٮ۪مازِ زٕ رکٲژ، کُنہِ ساتہٕ پتھر بِہِتھ تہِ تِمو پرِمژٕ۔ حالانکہ یہِ پیوٚو مےٚ اللہ تعالیٰ ہن یاد، تہٕ اجے کتھ چھِ پتہٕ انسانس تھوڑا کران کنفیوز تہِ۔ یِم زٕ رکٲژ تہِ آسہٕ خصائص نبویو منٛز، مگر کسی صحابی نے نہیں پڑھی۔ مۄیتہٕ سٕنٛدِ خٲطرٕ گوٚو کرُن، ایٖصالِ ثواب خٲطرٕ مسجد، درسگاہ، مۄنڈن، مسکیٖنن، یتیٖمن، فقیٖرن، محتاجن، نادارن، بیمارن، پرٛٮ۪تھ کٲنٛسہِ یۄس زن شرعی وتھ ہٲو اسلامن، یِمن وتن منٛز مٲلِس ماجہِ ہٕنٛدِ طرفہٕ قربان کرُن۔ بیٛاکھ گٔے نظر مانٕنۍ، نظرِ قربان۔ نہ، عام قربان گوٚو اکھ، یہِ حظ چھُ مےٚ مخصوٗص تھوٚومُت، مےٚ گژھِ اللہ تعالیٰ نیٚچوٗ سوزُن، بہٕ کرٕ یہِ قربان۔ پروردگار گوٚو مہربان، رۄبا بے اولادن گژھ مہربان، جلد از جلد سوزُکھ اولادِ صالح۔ رۄب گوٚو مہربان، عرشہِ وٲلۍ سوٗز اولاد، وۄنۍ چھُ أمِس نظرِ قربان کرُن۔ دپان سورُے ماز گژھِ بٲگراوُن، عیالس گژھِ نہٕ دیُن۔ یہ ٹر ہے، یہ دھوکہ ہے، کوئی فرق نہیں۔ ساروی کھۄتہٕ افضل ترین صدقہٕ کوٚر محمد رسول اللہ بیان صلی اللہ علیہ وسلم۔ فرمووُکھ، ساروی کھۄتہٕ افضل ترین صدقہٕ گوٚو یُس گۄڈٕ یی دِنہٕ پننِس عیالس۔ اگر آپ کی فیملی بہت بڑی ہے، ژٕ ہٮ۪ککھ سورُے قربان تہِ گرے کھٮ۪تھ، کوئی پابندی نہیں۔ مگر یُتھ نہٕ عیٖذ دۄہ فیٖزرن منٛز ژھٕنِو سرٛوٗٹی کٹھ، دٔپِو، "اَسہِ گوٚو سورُے کھٮ۪مو گرِ۔" ییٚمِس ییٖژاہ فیملی بٔڑ آسہِ، پوشس نہٕ کٹھ ہمسایس یا رشتہٕ دارس، سُہ ہیٚکہِ سورُے تہِ گرے کٔرِتھ استعمال۔ بستہٕ کھٮ۪نس چھنہٕ کانٛہہ جوٲے، کانٛہہ ممٲنیت۔ بستہٕ تہِ ہٮ۪کو کٔنزِتھ، تَمہِ پتہٕ ہٮ۪کون کھٮ۪تھ۔ دۄد لاگوس تہٕ پاکوو دۄن ترٛٮ۪ن دۄہن، کوئی قباحت نہیں ہے۔ بہرحال، قرآن مجیدن ووٚن، "ولکن ینالہ التقوی منکم"، چھُ واتان تس نِش تُہُنٛد تقوی، پرہیزگٲری، دِلہٕ چٮ۪ن گرٛاین وٕچھان چھِ رب العالمین۔ اگر کٲنٛسہِ بِچٲرِس قربان آسہِ کمٕے پہن، ٹھیک ہے، موٹا ہے، عمر ہے، اچھا ہے، مگر 20 کلو ہے، 20 کلو چھُ۔ ییٚلہِ ٹکھ ٹُکھ کوٚرنس، ووتُس نہٕ کٲنٛسہِ رشتہٕ دارس۔ اگر تٔمِس 2 کوینٹل تہِ گرِ آسہِ، نہ حظ، مےٚ کتہِ سوزُے محمد سلطانن، بہٕ کتہِ سوزے أمِس واپس؟ ولکن ینالہ التقوی منکم، یہ تقوی کے برعکس ہے۔ قربٲنی ہُنٛد اصل روح، اصل غایت اللہ تعالیٰ ہس نِش نہ ماز، نہ خوٗن، بلکہ اللہ تعالیٰ چھُ تقوی ژھانڈان، خدا خوفی وٕچھان، توکل وٕچھان، پرہیزگٲری مطلوب۔ کذالک سخرہا لکم لتکبروا اللہ علی ما ہداکم۔ فاعتبروا یا اولی الابصار لعلکم ترحمون۔